آز صبح ضلع گاندربل کس سونمرگ ہند سربل علاقہ مز پیش آمتس حادثہ مز یت دون نفرن ہز مار سپدن خبر وزمز تت اس آز دہ دہس جے کے پولیس ٹریفک پولیس ایس ڈی آر ایف ایس ڈی ایم کنگن تحصیلدار کنگن تو دم سینئر افسران تت کاروی مز دہس تی موجود سنس نمائندے سند مطابق آج صبح سونمرگ ہند سربل علاقہ مز اخ شنمائ وست ین کن یت کیسن نفرن ہند شنمائ تل گھن خبر ون آم تاہم آج دہس تمام ٹیم ات کام سر لگت تاہم بار شین پیوان کن تہ روز یہ کاروی دہ دہس چالو تو آخری خبر واتنس تام اس دون نفرن ہن لاش کڑنہ آمت یم نزدیکی سونمرگ ہندس ہسپتال من دن آمت تہ پاو چتس آج صبح سونمرگ ہند سربل علاقہ مز اک بڑ شنمائ وست آمت یم کس نتیجس مز تلنے ست کام کرن ول مزور ات تل آمت تاہم تہذ لاش کڑنہ آمت یم صبح سونمرگ پہ تہدین اپنے پنن پنن گھرن تام واتن ین یہ خبر پھلتی اس نہ صرف ضلع گاندربلس مز بلکہ پور کشمیر مز ماتم پھلومت شنمائن تل گھن ول نفر کمہ علاقہ سنس نمائندے ست کت کران سینئر افسرانو ونمت یہ خبر پھلتی تمو تر علاقہ مز پن سرچ آپریشن چالو کورمت تاہم سٹھائی محنت جے کے پولیس تو دمو افسرو کرم یم لاش کڑنس مز تہ پاو چتس آج دہ دہس اس سونمرگ ہندین ہرمین علاقن مز دہ دہ شین پیوان یم کس نتیجس مز افسران لاش کڑنس مز واریا مشکل ویترنگ پی سنس نمائندے ست کت کران تمو ونمت یم دونوئی لاش شین پگہ سونمرگ ہند ہسپتال پہ باضابطہ طور تہدین گھر والین حوالہ کرنا یم زن تخری رسومات تہدین پنہ آبائی گامن مز انجام دن گاندربل پہ مکمل رپورٹ ہتھ سنس نمائندہ سند یہ خاص رپورٹ۔